اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ وٕنکیٚنَس پرناو بہٕ ٲٹھمہِ جماعژ ہٕنٛزن بچن کٲشِر کِتاب۔ تہٕ گوٚبرو، یُس سون سبق چھُ، سُہ چھُ کۄکُر چھُ وَنان۔ یہِ کۄکُر چھُ وَنان نظم پٔر گوٚبرو اَسہِ اَلہٕ پَلہٕ سٲرٕے۔ تہٕ گوٚبرو، وۄنۍ چھِ یَتھ منٛز کینٛہہ، یُس ایوب صٲبِر صٲبَن یہِ نظم چھِ لیٚچھمٕژ، أمِس ایوب صٲبِر صٲبَس مُتعلِق چھِ کینٛہہ ییٚتہِ لیٚکھِتھ۔ تہٕ وٕچھو أسۍ، زانو ایوب صٲبِر صٲب کٕم ٲسۍ۔ زان گٔے وَنہٕ، ایوب صٲبِر چھِ مزاح گو شٲعر۔ تِمو چھِ شُرٮ۪ن ہٕنٛدِ خٲطرٕ واریاہ نظم لیٚچھمٕژ۔ دَپان ہسا گوٚبریو، یُس یہِ ایوب صٲبِر صٲب چھُ، دَپان یہِ ہسا چھُ واریاہ اَصٕل شٲعر۔ یِمو ہسا چھِ شُرٮ۪ن ہٕنٛدِ خٲطرٕ، یعنی کہِ لۄکٹٮ۪ن بچن ہٕنٛدِ خٲطرٕ واریاہ نظمہٕ تہِ لیٚچھمٕژ۔ یعنی کہِ تِم نظمہٕ یِمو سۭتۍ شُرۍ کیٛاہ چھِ کران؟ یعنی کہِ اٮ۪نجاے چھِ کران، خوشی چھِ یِوان کران۔ شُرٮ۪ن ہٕنٛدِ باپتھ چھِ تِہنٛز شُرلی تہٕ تارک نب شعر سۄمبرن شایع گٔمژٕ۔ دۄہ شُرٮ۪ن ہٕنٛدِ خٲطرٕ ہسا چھِ گوٚبرو تٔمۍ سٕنٛز کِتاب، أکِس چھُ ناو چھُ شُرِل۔ کیٛاہ چھُ گوٚبرو ناو أکِس؟ شُرِل۔ بیٚکِس چھُ ناو تارک نب۔ یعنی کہِ شُرِل تہٕ تارک نب ہسا چھِ سُہ شٲعری کِتاب، یُس أمۍ کٕہٕنٛدِ خٲطرٕ چھُ لیوٚکھمُت؟ یِمن شُرٮ۪ن ہٕنٛدِ خٲطرٕ۔ ایوب صٲبِر چھُ کۄلگامہِ تحصیٖل کِس بُگام گامَس منٛز زامٕتۍ۔ دَپان گوٚبرو، یُس ہسا یہِ ایوب صٲبِر صٲب چھُ، یہِ چھُ زامُت کۄلگامہِ۔ کَتہِ؟ کۄلگامہِ۔ تحصیٖل چھُ گوٚبرو تَتھ بُگام وَنان۔ تحصیٖلی بُگامَس منٛز چھُ یہِ زامُت، یعنی کہِ کۄلگامہِ۔ تِم ٲسۍ تعلیٖمہِ ہٕنٛدۍ محکمَس منٛز وۄستاد۔ دَپان گوٚبرو، یُس یہِ ایوب صٲبِر صٲب چھُ، یہِ ہسا اوس تعلیٖم ہٕنٛدِس محکمَس منٛز وۄستاد، یعنی کہِ گوٚبرو، یہِ ہسا اوس ماسٹر جی، چھا سا گوٚبرو؟ یعنی کہِ یہِ اوس سکوٗلَس منٛز پرناوان۔ ایوب صٲبِر چھِ وۄنۍ سرینگرٕ روزان۔ دَپان گوٚبرو، وٕنکیٚنَس چھِ یہِ ایوب صٲبِر صٲب کَتہِ روزان؟ شہر، یعنی کہِ یہِ چھُ سرینگر روزان۔ تِم چھِ رٕتۍ شٲعر۔ یُس ایوب صٲبِر صٲب چھُ، دَپان یہِ ہسا چھُ اکھ رُت شٲعر۔ کٲشِر زبانہِ ہٕنٛدٮ۪ن مزاح نگار شٲعرن منٛز چھِ شریف الدین پرواز، سجود سیلانی، امکار ناتھ شبنم، مکھن لال مہو تہٕ خضر مغربی بیترِ تہٕ قٲبِل ذِکر۔ وٕچھ گوٚبرو، دَپان یِمن شٲعرن، یعنی کہِ مزاح گو شٲعرن منٛز چھُ شریف الدین پرواز أکِس ناو، یعنی کہِ أکِس کیٛاہ چھُ ناو؟ شریف الدین پرواز۔ بیٛاکھ گوٚو سجود سیلانی، سجود سیلانی۔ بیٚیہِ گوٚو امکار ناتھ، کیٛاہ گوٚو؟ امکار ناتھ شبنم۔ کُس؟ امکار ناتھ شبنم۔ بیٚیہِ گوٚو مکھن لال مہو۔ یعنی کہِ گوٚبرو، شریف الدین پرواز، سجود سیلانی، امکار ناتھ شبنم، مکھن لال مہو تہٕ بیٚیہِ خضر مغربی بیترِ تہٕ قٲبِل ذِکر۔ گوٚبرو، یِم تہِ ہسا چھِ کم ٲسمٕتۍ؟ مزاح گو شٲعر۔ کۄکُر نظم چھِ ایوب صٲبِر سٕنٛز اکھ زیٖٹھ مزاحیہ نظم۔ دَپان گوٚبرو، یُس یہِ کۄکُر پوٚر نا اَسہِ، یہِ کۄکُر نظم، دَپان یہِ ہسا چھِ ایوب صٲبُن لیٚچھمٕژ اکھ بٔڑ نظم۔ تۄہہِ وٕچھِو، یہِ پوٚر اَسہِ ترٛٮ۪ن سبقن منٛز، وۄنۍ کۭژاہ بٔڑ نظم چھِ، نَتہٕ چھِ أسۍ پَران أکِس سبقَس منٛز مۄکلاوان پَتہٕ۔ مگر دَپان یہِ نظم ہسا چھِ واریاہ بٔڑ سبق۔ مگر یَتھ منٛز کیٛاہ چھُ گوٚبرو، اگر یَتھ منٛز اوس مزاحیہ، یعنی کہِ مَزٕ کہِ کۄکُر کیٛاہ اوس وَنان، بہٕ کیٛاہ چھُس کَران، لوٗکھ کیٛاہ چھِ مےٚ کَران۔ یہِ نظم چھِ اَسناوان تہٕ سونٛچناوان تہِ۔ دوٚپ گوٚبرو، یہِ نظم چھِ اَتھ منٛز، وٕچھ تُہۍ یَتھ منٛز آو اَسناوان تہِ، یہِ سونٛچناوان تہِ۔ یعنی کہِ ییٚلہِ وَنان یہِ کۄکُر، بہٕ ہا چھُس گژھان کیٛاہ؟ عشمُقام، تَتہِ چھُس لوٗکَن کیٛاہ گژھان لول، یا بہٕ ہسا چھُس عاشقَن پرٛاران کَتہِ؟ ژرارِ شریٖف آسان عاشقَن پرٛاران۔ یا ووٚن أمۍ، ییٚلہِ ہسا کانٛہہ بٮ۪مار چھُ گژھان، وَیان چھُس بہٕ پوٗرٕ میادَس کِمَن؟ پیٖرٕ صٲبَن۔ بٮ۪مار یام چھُس کَلہٕ پیٚٹھۍ پھیران بہٕ پھیران۔ دوٚپمَس، ییٚلہِ مےٚ چھِ پھیرناوان یِمَن کَلہٕ پیٚٹھۍ، تیٚلہِ چھِ، بیٚیہِ کیٛاہ چھِ وَنان یہِ؟ بیٚیہِ چھِ وَنان یہِ، اَدٕ، بیٛاکھ چھُ یہِ وَنان، بٮ۪مارَن یام چھُس کَلہٕ پیٚٹھۍ بہٕ پھیران۔ ییٚلہِ ہسا بہٕ بٮ۪مارَن کَمہِ پٮ۪ٹھ چھُس پھیران؟ کَلہٕ پیٚٹھۍ۔ اَدَے چھُکھ پرٛون تصرُف دار نیران۔ اَدَے ہسا چھِ یِمَن پرٛون تصرُف دار نیران۔ یہِ گوٚژھ وَنان کۄکُر، یعنی کہِ گوٚبرو، یہِ چھُ یِہوٚے مزاحیہ۔ یا اگر أسۍ نِمو نا، بیٛاکھ وَنان چھُ، مےٚ ما چھُم کانٛہہ اکھ ناشاد کوٚرمُت، مےٚ ما چھُم شرٛاکہِ تَل زانٛہہ وعدٕ کوٚرمُت۔ یعنی کہِ گوٚبرو، یہِ تہِ چھُ وَنان، ہے، مےٚ چھا زانٛہہ شرٛاکہِ تَل وعدٕ کوٚرمُت، مےٚ ما چھُ کانٛہہ کوٚرمُت یہِ ناراض؟ یا اگر تُہۍ بیٚکِس جایہِ وٕچھِو تُہۍ، تِم چھِ اَسہِ وَنان، ہتا اِنسان، مےٚ کوٚر چانے۔ دَنٛدَن ہٕنٛز قدٕر زانَن أڑجہِ میٛانے۔ دوٚپمَس، ہے اِنسانا، بہٕ چھُس کران چانہِ جایہِ، مگر یِمَن چانٮ۪ن دَنٛدَن ہٕنٛز قدٕر زانَن أڑجہِ، یِمَن ژٕ تھاوان چھَکھ بٔس کٔرِتھ۔ یا بیٚکِس جایہِ چھِ یہِ وَنان یِہوٚے مذاقہ طریٖقَس منٛز، خۄدایا، کِژھ چھِ چٲنی کارٕ سٲزی، نۄشَن وٲری چھِ میٛانہِ سۭتی رٲضی۔ خۄدایا، وٕچھ ژٕ، کۭژاہ چٲنۍ کارسٲزی، نۄشَن چھِ گژھان لُکھ میٛانہِ سۭتۍ رٲضۍ۔ یا بیٚکِس جایہِ چھِ کۄکُر گوٚبرو وَنان، گژھان افسر چھِ رٲضی میٛانہِ سۭتی، تران قۭتھٮ۪ن چھِ بٲزی میٛانہِ سۭتی۔ گوٚبرو، ییٚلہِ یِم رِشوت نِوان چھِ، یعنی کہِ یُس رِشوت گُناہ چھِ زبردست دیُن یا کھیوٚن، یُس دُشوے چیٖز چھِ گُناہ۔ مگر گوٚبرو، ییٚلہِ یِمن افسر، رِشوت خور افسرن کۄکر چھِ نِوان، یِم چھِنہٕ وٕچھان پتھ برونٛہہ کینٛہہ، یکدم چھِ نِوان یِم، یُس تٔمِس کاغذ آسہِ، کیٛاہ آسٮ۪س، کٲم آسٮ۪س، سُہ کٔرِتھ۔ یعنی کہِ یِتھ پٲٹھۍ چھِ یِم کیٛاہ کران؟ یعنی کہِ رِشوت، یعنی کہِ کۄکُر چھُ وَنان، اَمہِ جایہِ تہِ چھِ مے وَنان۔ بیٚیہِ اگر وٕچھو نہٕ أسۍ، وَنَے کیٛاہ خٲر میونُے واتان چھُ کُس کَس کَس، کَلو خٲرات بہٕ چھُس نیٖری داندَس۔ یا اَمہِ جایہِ چھِ وَنان، دَپان چھِ، یارو وٕچھ ژٕ، ییٚلہِ ہسا کٲنٛسہِ آسہِ کینٛہہ خٲرات، سُہ چھُ وَنان، أمِس کٔرِو سا کۄکُر مٲرِو، أمِس مٲرِو سا کرٛہُن کۄکُر، أمِس مٲرِو وۄزُل کۄکُر یا أمِس مٲرِو بیٚیہِ کانٛہہ کۄکُر۔ چھا سا گوٚبرا؟ تہٕ گوٚبرا، اَمہِ پَتہٕ چھِ یَتَتھ لفظ تہٕ معنی۔ الفاظ، یہِ گوٚو لفظ، گوٚو الفاظ، یَتھ أسۍ وَنان الفاظ معنی، سُے گوٚو لفظ معنی۔ مالہِ پھوٚلنَے، مالہِ پھوٚلنَے گوٚو گوٚبرو گاش پھوٚلُن، یعنی کہِ سُہ صُبحٲے چھُنہ، صُبحٲے سُل صُبحٲے، اَتھ چھِ وَنان مالہِ پھوٚلنَے۔ کیٛاہ وَنان گوٚبرو؟ یعنی کہِ تیٚلہِ کیٛاہ ٲسۍ وَنان، ہے، بہٕ ہسا ووٚتھُس مالہِ پھوٚلنَے، یعنی کہِ بہٕ ہسا ووٚتھُس سُلہِ صُبحٲے۔ لَتہٕ دِنۍ، لَتہٕ دِنۍ گوٚو کانٛہہ چیٖز کُنہِ دِنۍ لَتہٕ تٔرِ دیُن، یعنی کہِ کانٛہہ چیٖز سُہ ترٛٲوِتھ ژھٕنُن۔ نوٚو کَتھ، أزجہِ کَتھ، نوٚو کَتھ کیٛاہ گٔے گوٚبرا؟ أزِچ کَتھ یا گوٚو زٲوِج جٲلۍ، یعنی کہِ نٔو کَتھ یُس آسہِ۔ نیٖری دانٛد گوٚو گوٚبرو دانٛد یُس نیٖرِس منٛز آسہِ۔ یَتھ منٛز گوٚبرو پَتہٕ بیٛاکھ واد، واد گوٚو ناکار، یعنی کہِ کۄکُر، ہے، بہٕ چھُسا کٲنٛسہِ وعدٕ کران؟ بُتھ پھِرُن گوٚو گوٚبرو، یعنی کہِ یُس نہٕ بُتھ پھِرُن، یعنی کہِ یُس ناکار آسہِ کران۔ اللہ اکبر، خۄداس چھُ بوٚڑ۔ پَتہٕ چھُ گوٚبرو ییٚتہِ جواب لیکھِو، سُلہِ صُبحٲے کیٛاہ چھُ کۄکُر لوٗکَن وَنان؟ کیٛاہ چھُکھ وَنان؟ دَپان چھُکھ، غفلتَس دِیِو لَتھ تہٕ رۄبَس کُن کٔرِو کیٛاہ؟ رجوع۔ کۄکُر کِتھ پٲٹھۍ چھُ گژھان کورٮ۪ن وٲرِو سۭتۍ؟ کِتھ پٲٹھۍ چھُ گوٚبرو کۄکُر گژھان وٲرِو کورٮ۪ن سۭتۍ؟ گوٚبرو، تۄہہِ چھُو پَے، ییٚلہِ یہِ رِشتہٕ وِشتہٕ چھِ کَران، پَتہٕ چھُ وَنان، دَپان چھِ، ہے، وۄنۍ کورِ وٲلِس کیٛاہ چھُ پٮ۪وان سُہ؟ سُہ کۄکَر مَجمہٕ چھُنہ؟ سُے گوٚو سُے۔ کۄکُر کیٛازِ چھُ مٲلکَن ژھایَن تہٕ گرٛایَن وٕچھان؟ ہے، کۄکُر چھُ وٕچھان مٲلکَس ژھایَن تہٕ گرٛایَن، ہے، یِم اَنہِ مےٚ خٲطرٕ پھل پھٔلۍ۔ نظم پٔرِتھ لیکھِو پننٮ۪ن لفظن منٛز کۄکُر کیٛاہ چھُ وَنان۔ دوٚپ پَتہٕ لیکھِو تُہۍ پانہٕ تہِ، یارٕ، یہِ کۄکُر وَنان چھِ، تہٕ لیکھِو پننہِ، یعنی کہِ یُس نظم چھِ، یِتھ پٲٹھۍ لیکھِو تُہۍ پانہٕ تہِ۔ یِمن مِصرَن کٔرِو وٮ۪ژھنَے۔ نۄشَن وٲرِو چھِ میٛانہِ سۭتی رٲضی، کَلو خٲرات بہٕ چھُس نیٖری دانٛدَس، اَوَے چھُکھ پرٛون تصرُف دار نیران، نِوان چھِم عش مُقام تَتہِ لولہٕ کاسان۔ یِمَن کیٛاہ چھُ کَرُن گوٚو وٮ۪ژھنَے۔ دَپان، یعنی کہِ نۄشَن چھِ میٛانہِ سۭتۍ، یہِ چھُ میٛانہِ سۭتۍ یِم کٕم وٲرِو رٲضۍ۔ یا کَلو اگر کٲنٛسہِ کینٛہہ خٲرات نیرِ تہٕ بہٕ چھُس آسان تَمہِ خٲطرٕ تَوَے۔ یا چھُ اَوَے چھُکھ پرٛون تَتھ یعنی کہِ ییٚلہِ ہسا مےٚ یہِ کۄکرَس کران ذبح پھِرناوان چھِ یِمَن پَتہٕ، وَنان چھِکھ، "پیٖر صٲب، کٔرِو سا یہِ ذبح، یہِ مارُن، بہٕ سۭتۍ چھِ گژھان اَمہِ خٲطرٕ۔" نِوان چھِم عش مُقام تَتہِ لولہٕ کاسان۔ یا اگر ہسا لوٗکَن آسہِ کُنہِ تہِ زیارت، چاہے عش مُقام آسہِ گژھُن، ژرارِ شریٖف آسہِ گژھُن، یا بیٚیہِ کُنہِ درگاہ شریٖف آسہِ گژھُن، دوٚپُن، تَتہِ تہِ چھِ مے ماران تہٕ یِم چھِ لول کاسان۔ چھا سا گوٚبرو؟ چلو گوٚبرو، صُبحَس پَرو أسۍ ییٚمہِ برٛونٛہہ کُن تہٕ یا گرٛامر کَرو أسۍ شروٗع، کیٛازِکہِ وۄنۍ روٗد اَسہِ ٹٔرم سیکنڈ، سُہ پَرو أسۍ اِنشاء اللہ رحمان۔ سُہ گوٚو وۄنۍ، بِہِو خۄدایَس حوالہٕ، خۄدا حافظ۔